اگر تُہۍ سٲنۍ ویڈیو پسند چھِ یِوان تُلِو تیٚلہِ پنٕنۍ أنٛدٕج تہٕ کٔرِو سٲنۍ چنل سبسکرایب، بیٚیہِ کٔرِو لایک، بیٚیہِ کٔرِو کمنٹ. نیبرٕ کَنۍ کٔرۍ زیٚو توتہِ اَتھ کٲم، صرف چھُ بِہِتھ اَتھ فونَس سۭتۍ، وۄنۍ کیاہ اوس مےٚ کَرُن اَتہِ؟ اَہن کٲم اکھ کٔرۍ زیٚو، مَچہِ بٔرۍ زیٚو مےٚ وَتھ وَتھ شیر تِمن بَتہٕ لگے بُلاے بَتہٕ کھیٚمہ بابا اَہن اَہن وَتھ ٹایم مےٚ باسان ژٕ بَلاے پَتہٕ شیروا تُل مےٚ گیوٗر اَہن اَہن مگر نیٚبٕرۍ کِنۍ اَسہِ کِتاب آلو گژھان بابا ژٕ ژٕ نظر نظر دِ نظر دِ، یِم چھِ ماس ماس وَتھ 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 دِیِو نظر خبر خبر خٲرٕے چھا گرِ چھُ خٲرٕے، دِیُت ژٕ نظر نیر لگے بَلاے ماشی زَن بکواس کوٚرمُت آز تہِ، أمِس چھُنہٕ آسان خانٛدار یِہوے رَفتا نیر ژٕ جلدی پَہم جلدی چھُنہٕ کانٛہہ کار آسان یِوان آز ترٛٹو مٔنٛزۍ ژٕ وٕچھ یِہِنٛد بہٕ چھُس مِسکیٖن مےٚ ترٛاو یَلہٕ آز ترٛاو تَم یَلہٕ مےٚ ترٛاو تہٕ یَلہٕ آز بہٕ زیٚف مےٚ ترٛاو یَلہٕ گۄڈٕ کٔرِو یِم موبایلَن دَربٕدَر دَربٕدَر کٔرِو مےٚ چھُ باسان لَگَس یِم جانَن میٲنۍ گابٕے اورٕ تَنہٕ جے مےٚ ٲٹھ ٲٹھ ژےٚ تِمَے چِلِمہٕ مےٚ سُہ شوٹ بہٕ لوٚگ تاونَس خبر گابہٕ تہِ گٔے ترٛاوو گاسہٕ یہِ چھِ رانٛگ نمبر مےٚ راتا یَلہٕ ترٛاو مےٚ یَلہٕ وٕنۍ نٔبی سٕنٛدۍ نٲیی چھِ یِہُنٛد گژھ وۄنۍ یِم بَلاے لَگے بہٕ کَرٕ دوٚیِم نِکاح سٲلِم گٔے ژےٚ رات مۄکلو
Кулич, я ж її назву Світав. Баба, Васу, баба! Ой, лагасу! Це не йом-йон! Не йом-йон! Є між вірта, зробгур! Хабар жо размазунок тавон! Мя базон йом-йом жо... Йом-йге йорта орнай айне! Та не жем я ошил матаму! Хабар агле мазунам наш! Хабар агле мазунам Бувінан чусну хацан? Тала рата могла. اسلام علیکم ورحمتہ اللہ وبرکاتہ امید چھ ویڈیو زیادہ پسند آمت سات سات چینل اکھ یمن زن ناؤ چھ کوشر ٹی وی لنک چھ ڈسکرپشنس مز دیت تم سن چینل مز گژھو تمس کرو سپورٹ یتھ کن تہ اس کرو سپورٹ تھنگ کرو تمس سپورٹ سہ چھس پنوی بوئے بیہ کرزو سون ویڈیوز لائک بیہ کرزو کمنٹ بیہ کرزو شیئر سات سات کرزو سون چینل سبسکرائب